بارہن چانہِ سفینہ ثنایہِ دِلُک سفینہ۔ صلوات۔ بارہن چانہِ ثنایہِ دِلُک سفینہ۔ صلوات پٔرِو۔ اگر تُہۍ ؤنِو، ترٛٲیِو ٲس یَلہٕ، کرہا ثبت تتھ منٛز حمدٕکۍ اشعار، حمدٕکۍ کرہا ثبت تتھ منٛز حمدٕکۍ اشعار۔ صلوات پٔرِو۔ کرہا ثبت تتھ منٛز حمدٕکۍ اشعار، حمد۔ از ہر بابو، از ہر صلوات۔ معبودا کرہا ثبت تتھ منٛز حمدٕکۍ اشعار، حمد۔ از ہر فصل تہٕ بابو، فصل تہٕ بابو۔ کٔرِتھ انتخاب، پھِرِتھ پرٛٮ۪تھ کِتابہِ ہُنٛد فصل بابو۔ کٔرِتھ انتخاب، پھِرِتھ پرٛٮ۪تھ بیازِ ہُنٛد فصل تہٕ تَلہٕ حض ؤنِو مےٚ سۭتۍ، چٲنۍ بیاضِ صنعت، چٲنۍ بیاضِ، بہٕ وٕچھِ ہا چٲنۍ بیاضِ صنعت۔ صلواتہ پٔرِو۔ بہٕ وٕچھِ ہا چٲنۍ بیاضِ صنعت، بخش تام دیدے بینا، بخش تام دیدے بینا۔ گۄڈٕ کیٛاہ چھُس؟ بخش تام چٲنۍ بیاضِ صنعت۔ بہٕ وٕچھِ ہا چٲنۍ بیاضِ صنعت۔ بخش تام دیدے بینا۔ صلوات پٔرِو۔ بخش تام دیدے بینا، بخش تام دیدے اربابِ معرفت تہٕ وۄنۍ چھِ أڑۍ ہن یہِ تہٕ چھِنہٕ پران کینٛہہ، نتہٕ چھُ اتھ لفظ، بہٕ وٕچھِ۔ اربابِ معرفت تہٕ یتھ وٕچھان اربابِ۔ تہٕ اولو الالباب، اولو صلوات ہا پٔرِو۔ اللهم صل على محمد وآل محمد۔ یہِ پیوٚو مےٚ ضِمنَنٕے یاد، ضِمنَنٕے پیوٚو مےٚ یاد۔ ییٚلہِ یَپٲرۍ یہِ نا یورٕ وَسان چھِ، یَتھ اوس سُہ دُکاندار اَکھ، سُہ بُزرگ وار اَکھ ییٚتٮ۪تھ۔ تٔمِس اوس شاید وہر وٲر یَوٕ۔ تٔمۍ سٕنٛدِ ایٖصالِ ثواب باپتھ پٔرِو بُلند اکھ صلوات۔ أتھۍ کھوورِ اَنٛدٕ اوس بیٚکِس عزیٖزس بُزرگ وارا گُزریمٕتۍ ہیٚرِ پٮ۪ٹھ بۄن تام، یِم تۄہہِ از تام گُزرے، تُہنٛدۍ اسلاف، تُہنٛدۍ اجداد، تُہنٛدۍ استاد، تُہنٛدۍ سرپرست، سانہِ یِم تہِ ییٚتہِ از تام کنیزانِ فاطمہ زہرا گُزرے، لۄکٕٹۍ گُزرے، جوان گُزرے، تِمن سارنٕے ہٕنٛدِ ایٖصالِ ثواب باپتھ میانٮ۪ن امواتن اسلافن سان، یِم تہِ علماء حق، علماء دین مبین گُزرے، شہدائے عظامن ہٕنٛدِ ایٖصالِ ثواب باپتھ سوٗزِو بُلند بیٛاکھ صلوات۔ اتھ چھُنہٕ وۄنۍ تھکھ کرُن کینٛہہ، تۄہہِ روٗدوٕ یاد، تۄہہِ پوٚروٕ اصٕل پٲٹھۍ۔ اربابِ معرفت تہٕ سۭتی ؤنۍزیو اولو الالبابو۔ یتھ وٕچھان اربابِ معرفت۔ صلوات۔ نِوان پاے لُبِ لُبابو۔ نِوان عرفا پاے۔ نِوان پاے بہ قدرت تہِ لبان۔ لُبہِ لُبہ صلوات ہا پٔرِو۔ نِوان پاے بہ قدرت تہِ لبان۔ لُبہِ لُبہ۔ صلوات ہا پٔرِو۔ معبودا کوٚرُتھ کیٛاہ بدنہِ اِنسانَے، کوٚرُتھ کیٛاہ بدنہِ مجموعہ عیانے، مجموعہ صلوات ہا پٔرِو۔ اتھ کران نظارو۔ زِ بصر حیرانَے اتھ کران۔ صلوات ہا پٔرِو۔ کٔرتھس اعضائے سبعن ہٕنٛدۍ غزلا جانے، غزلا جانے۔ ستھ بیت دل نشانے، ستھ بیت دل۔ مخمس حواس پنجگانے تیارو۔ مخمس حواس پنجگانے۔ صلوات۔ کرٛیکھ ما پٔرِو کِنہٕ أتی ترٛاوو وۄنۍ، کٲفی چھُ۔ کیٛاہ رُباعیہ؟ کیٛاہ رُباعیہ؟ تَلہ ؤنِو مےٚ سۭتۍ زٕ، دوٚپ کیٛاہ رُباعیہ؟ کٔرتھس ژور ارکان کیٛاہ۔ صلوات ہا پٔرِو۔ کٔرتھس رُباعیہ، کٔرتھس ژور ارکان کیٛاہ۔ صلوات۔ خدا کٔرِنو یِمن دہانن رٲچھ، تُہنٛدٮ۪ن سیٖنن بٔرِن، تُہنٛدٮ۪ن سیٖنن بٔرِن علم و معرفت تہٕ ایمان تہٕ عقیدتو سۭتۍ۔ آمین، آمین۔ الا باللہ کٲمِلو ژھوٚٹُے۔ الا باللہ، الا باللہ کٲمِلو۔ تہِ وٕچھ ژٕ پران لا حول ولا قوة الا باللہ، الا باللہ۔ خدا کٔرنو یہِ زیارت قبوٗل۔ تہِ وٕچھ ژٕ پران لا حول ولا قوة الا باللہ کاملو، الا باللہ۔ تۄہہِ تَگیو بہتر پَرُن، دَپان سپنیایہِ معما، زانٛہہ حلو چھُ مُشکِلو، زانٛہہ حلو چھُ مُشکِلو، زانٛہہ حلو چھُ مُشکِلو۔ سۭتی ؤنۍزیو، چھُ مُشکِلو۔ دَپان سپنیایہِ معما زانٛہہ حلو چھُ۔ ادٕ یہِ چھُس لنگر، ادٕ پیٚیہِ یہِ چھُ مُشکِلو۔ دپان سپنیایہِ معما زانٛہہ حلو۔ صلوات پٔرِو۔ فرماوان ٲسِتھ ژۄشوٕنۍ مِصرن۔ بیوٚن بیوٚن اوزانَے۔ ٲسِتھ ژۄشوٕنۍ مِصرن۔ بیوٚن بیوٚن اوزانَے، بامبرِو مہٕ کینٛہہ، تۄہے چھُو پَرُن، بہٕ کَرٕ مۄختصر۔ ٲسِتھ ژۄشوٕنۍ مِصرن، بیوٚن بیوٚن اوزان۔ صلوات۔ آ، یِتھَے پٲٹھۍ پٔرِو، یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ چھُ پَرُن، یِہوٚے یِتھَے پٲٹھۍ چھُ ترٛاوُن۔ ٲسِتھ ژۄشوٕنۍ مِصرن، بیوٚن بیوٚن۔ صلوات۔ بامبرِو مہٕ کینٛہہ۔ وٕچھِو، ییٚتہِ چھِ ژور ژور موبایل چھِ، یِم چھِ لایِو چلان۔ بیٚیہِ چھُ تۄہہِ پانہٕ، بہٕ چھُسو تۄہہِ ہمیشہِ وَنان، تۄہہِ لۄکٹٮ۪ن تہِ بَڑٮ۪ن تہِ، بَڑیو پَریو تۄہہِ، تۄہہِ چھُو لۄکٹٮ۪ن یہِ حوالہٕ۔ اگر تُہۍ یہِ ڈٲلِو، یہِ کھسیو نہٕ تۄہہِ کینٛہہ، یہِ کھسہِ سیوٚدُے مےٚ۔ تَوَے تُہۍ مہٕ بامبرِو کینٛہہ، لفظ پٔرِو، پَتہٕ ؤنِو، تُہۍ چھِو اَصٕل وَزان، بیٚیہِ چھِو پرٛٮ۪تھ مرثی پَران کمالٕچ، وارٕ وارٕ پٔرِو، مہٕ بامبرِو کِہیٖنۍ۔ بہٕ کَرٕ مۄخصر، بہٕ پَرٕ صرف زٕ مِصرٕ دردٕکۍ، مگر یہِ ہن پٔرِو تُہۍ اَصٕل۔ ٲسِتھ ژوٚشوٕنۍ مِصرن اوزانے بیوٚن بیوٚن آو۔ صلوات۔ یکسانے ٹکھ دِتھ، یکسانے ٹکھ دِتھ کٔرتھس موزوٗن ترکیبا یکسانے۔ صلوات۔ خدا کٔرنو یہِ زیارت قبوٗل۔ سپنِتھ تِمن عجز و کسر و انکسار، کسرانہٕ یِوانَے، کسرانہٕ یِوان۔ صلوات۔ سپنِتھ تِمن کسر و انکسار، کسرانہٕ یِوانَے، کسرانہٕ۔ دیوانے دیشت عقل سٲرۍ دیوانے۔ صلوات پٔرِو۔ یا اللہ بخش تم طبع رسا شناسا، یُتھ گژھِ پرٛٮ۪تھ بہرس شناسا۔ صلوات پٔرِو۔ سپنم جٲری گفتارو بر زبان گفتا۔ صلوات پٔرِو۔ بیٛاکھ کرٛیکھ تہٕ روٗزِو تھوڑا بیٚیہِ کۄٹھرِ پٮ۪ٹھ روٗزِو۔ مدحِ شاہِ اولیاء، مدحِ شاہِ۔ تَلہ برونٛہہ پہمتھ پٔکِو زون دو، اللہ تعالیٰ تھٲیِو سارنٕے باصحیح سلام۔ پٔکِو نزدیٖک، تھوڑا پٔکِو نزدیٖک پہمتھ۔ چھُ نعتُک مستزاد۔ کیٛاہ ووٚن مےٚ؟ مدحِ شاہِ اولیاء۔ مدحِ شاہِ اولیاء۔ صلوات۔ چھُ نعتُک مستزاد، مدحِ شاہِ اولیاء، مدحِ شاہ۔ اے ووٚنمو حض، کمہِ عنوان ؤنِو؟ دَیہِ سُنٛد مقبولو، دَیہِ سُنٛد مقبولو۔ سُہ خانہٕ زاد بیت اللہ دَیہِ سُنٛد۔ پرٛٮ۪تھ بیتس، یعنی بٲتھس، پرٛٮ۪تھ بیتس جنتُک گرٕ کر حٲصِلو بخشم سِلو۔ اَتھ چھِ منٛزباگ زَنہِ ہَن لنگر دیُن، بخشم سِلو۔ تۄہہِ تھووُ یاد؟ منٛزباگ دیٖزیوس تھپھ۔ اگر نَے تۄہہِ تھپھ دِژوٕ، یہِ ڈلہِ۔ یہِ تھٲیِو وۄنۍ یاد۔ پرٛٮ۪تھ بیتس جنتُک گرٕ کر حٲصِلو بخشم سِلو۔ پرٛٮ۪تھ بیتس جنتُک گرٕ کر حٲصِلو۔ صلوات پٔرِو۔ پرٛٮ۪تھ بیتس جنتُک گرٕ کر حٲصِلو بخشے۔ صلوات پٔرِو۔ پرٛٮ۪تھ بیتس جنتُک گرٕ کر حٲصِلو بخشے۔ پرٛٮ۪تھ بیتس جنتُک گرٕ حٲصِلو بخشے۔ خدا کٔرِنو۔ ؤنِو اَکہِ لَٹہِ بیٚیہِ۔ سٮ۪ٹھاہ مۄختصر، یِمَے اَکھ زٕ بند بس۔ پرٛٮ۪تھ بیتس جنتُک گرٕ۔ خدا کٔرِنو یہِ معرفت قبوٗل۔ اللہ تعالیٰ کٔرِنو یہِ مصرٕ پرٕنۍ قبوٗل۔ بہٕ گوس، اللہ تعالیٰ کٔرِن یِمن سانٮ۪ن نوگُذشتگان، یِمن سارنٕے کٔرِن غریقِ بحرِ رحمت۔ سانٮ۪ن امواتن اسلافن کٔرِن غریقِ بحرِ رحمت۔ تِہنٛزٕ قبرٕ کٔرِن پُرنوٗر۔ سارنٕے کٔرِن بحقِ محمد و آلِ محمد، اَسہِ سارنٕے کٔرِن زیارتِ 14 معصومین پاک علیہم الصلوۃ والسلام نصیب۔ وصالتِ حضرت فاطمہ زہرا کٔرِن اَسہِ سارنٕے نصیب۔ ییٚلہِ غسل دِن تَمہِ وِزِ، ییٚلہِ قبرِ ترٛاوَن تَمہِ وِزِ، ییٚمہِ ساتہٕ صراطس ترُن آسہِ، تَمہِ وِزِ کٔرِن امیر المومنین پنٕنۍ وساطت نصیب، پنٕنۍ رفاقت کٔرِن نصیب۔ تَلہٕ حض ؤنِو اَکہِ لٹہِ، اَکہِ لٹہِ بس، اَمہِ پتہٕ ؤنِو نہٕ اَکے لٹہِ بس۔ پرات بیت جنتُک گرٕ۔ تُہۍ پرٛٲرۍزیو۔ وارٕ وارٕ، وارٕ وارٕ ؤنۍزیو۔ پرات بیتس جنتُک گرٕ۔ مولا کٔرِنو یہِ زیارت قبوٗل۔ بہٕ وَنہٕ ہا وارٕ وارٕ، وارٕ وارَے، تُہۍ اگر نَے ڈٲلِو، تُہۍ اگر نَے ڈٲلِو۔ وارٕ وارٕ ؤنۍزیو، تُہۍ مہٕ ڈٲلِو مےٚ کِہیٖنۍ۔ ییٚلہِ اِنسانَس، یہِ چھُ یقیٖن، یہِ چھُ ایٖمان سون۔ تۄہہِ آسیو پتہ، یہِ چھُ اَسہِ عٲلِم کانٛہہ وَنان، تۄہہِ آسیو پتہ، یہِ چھُ اَسہِ ذٲکِر کانٛہہ وَنان، نہ، یہِ ترٛٲیِو تُہۍ یہِ ذہنہٕ منٛزٕ، عٲلِم چھُ وَنان، ذٲکِر چھُ وَنان، نہ۔ یہِ چھُ امام صادق علیہ السلام فرماوان، پرٛٮ۪تھ شعرس بدلہٕ، شعر تہِ چھُ یِوان نیٖکیَن منٛز لیکھنہٕ، شعر تہِ چھُ یِوان بعضی سُہ شعر یُس علم عرفانس منٛز، عقیدتس منٛز، وحدانیتس منٛز، بیٚیہِ یُس اِنسانس مُشرِک گژھنہٕ نِشہِ بچاوِ، سُہ شعر یُس شعر آسہِ۔ وارٕ تھٲیزیو یاد، قرآن چھُنا، وما علمناه الشعر وما ينبغي له، چھُنا پران سورہ یاسینس منٛز۔ سُہ شعر وارٕ تھٲیزیو یاد۔ بہٕ چھُس یتھ ترجمہٕ، بہٕ چھُس نہٕ قرآنس ترجمہٕ کران کینٛہہ۔ سُہ شعر یُس اِنسانس ایٖمان پٲدٕ کرِ، سُہ شعر یُس اِنسانس خۄدایس نزدیٖک نی، سُہ شعر یُس رسوٗلِ پاکس نزدیٖک نی، سُہ شعر یُس اہلِ بیتن ہٕنٛدِس عقیدتس تہٕ دہلیزس نزدیٖک نِیہِ۔ یہِ شعر، امہِ شعرٕ بدلہٕ أسۍ چھِ ونان بیت۔ یِم چھِ زٕ، بیت تہٕ بیت۔ اکھ گوٚو دروازٕ، اکھ گوٚو گرٕ، بیٛاکھ کیٛاہ گوٚو؟ بیٛاکھ گوٚو شعر۔ یہِ شعر کیٛاہ کرِ؟ پرٛٮ۪تھ بیتس جنتُک گرٕ۔ اتھ چھُنہٕ کرٕ حٲصِلو، کرِ حٲصِلو۔ وۄنۍ چھُس بہٕ ونان کرٕ حٲصِلو، چوٗنٛکہِ بہٕ چھُس یہِ شعر پران، بہٕ تہِ کرٕ حضرت فاطمہ زہرا سلام۔ وارٕ وارٕ ؤنِو، امام حسینن چھُ درٕے۔ ہیو، عزادارو، امام حسینن چھُ۔ اکہِ لٹہِ دیٖزیو مےٚ ونُن۔ بس۔ ییٚلہِ جناب فاطمہ زہرا سلام اللہ علیہس مصیبت آے، تُہۍ ؤنۍزیو نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ کوٚر فاطمہ زہرا؟ تیٚلہِ کیٛاہ کوٚرُن؟ بہٕ پرٕ صرف مےٚ ترٛےٚ کرٛیکہٕ، بس بہٕ مۄکلاو۔ پتہٕ بیٖٹھ بابنہِ قبرِ پٮ۪ٹھ۔ کیٛاہ کوٚرُن؟ تۄہہِ چھُو ساروی بوٗزمُت، مےٚ چھُنہٕ اَتھ وضاحت کرنٕچ ضروٗرت کینٛہہ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز قبرِ پٮ۪ٹھ بیٖٹھ، عرض کوٚرُن، بابا، چانہِ قبرِ پٮ۪ٹھ کس درٛاو نہٕ حاجت؟ بابا، چٲنۍ قبر کٔمۍ فردن أنۍ نہٕ شفیع تہٕ وسیلہٕ؟ پننیو تہِ أنۍ، وۄپرو تہِ أنۍ، دوستو تہِ أنۍ، دُشمنو تہِ أنۍ، مُسلمانو تہِ أنۍ، غیر مُسلمانو تہِ أنۍ۔ مےٚ چھَنہٕ پَتہ تۄہہِ تَرِوا فِکرِ، مگر ییٚلہِ نہٕ تۄہہِ فِکرِ توٚر، تیٚلہِ کَس تَرِ فِکرِ؟ یہِ چھِ عقل۔ ییٚلہِ نہٕ تۄہہِ فِکرِ تَرِ، وۄنۍ کَس تَرِ فِکرِ؟ فاطمہ زہرا سلام اللہ علیہا چھِ بابَس وَنان، بابا، ساروِیو موٚنگ، سٲری چھی منٛگان، سارنٕے چھُکھ مُشکِلن آسان کران۔ خۄدا چھُ چانہِ یتھ قبرِ مطہرس اتھ یوٗژ عظمت تہٕ رفعت بخشان، یُس تہِ چانہِ قبرِ پٮ۪ٹھ منٛگان چھُ، سُہ چھُنہٕ خٲلۍ نیران۔ بابا، وۄنۍ ہا تھٔچِس بہٕ، بہٕ تہِ آیس۔ بابا، وۄنۍ آیس بہٕ تہِ، بہٕ تہِ ہا منٛگہٕ ہاو۔ خبر تُہۍ چھُوا ییٚتھۍ، مےٚ چھَنہٕ پتہ۔ وۄنۍ مُژرٲو أمۍ بیاض۔ کَمِچ؟ پننٮ۪ن یِمن سِتمن ہٕنٛز۔ وۄنۍ گژھِ تہِ کوٚت؟ وۄنۍ ترٛٲوٕن بابس برونٛہہ کنہِ۔ دوٚپنس، بابا، بہٕ تہِ ہا منٛگہٕ ہاو۔ بابا، بہٕ تہِ آیسے منٛگنہِ۔ وَنا جوانو، کورِ مالیو وَنا۔ تۄہہِ چھو درٛے پرٛٮ۪تھ کٲنٛسہِ، چاہے لۄکُٹ چھُ، بوٚڑ چھُ۔ یاد پٲیِو سۄ وُڈنِچ سۄ وَدَن باکھ۔ لۄکُٹ چھُ کانٛہہ، بوٚڑ چھُ، موج چھےٚ، بیٚنہِ چھےٚ، کوٗر چھےٚ، تِتھَے پٲٹھۍ وَدَن باکھا دِیِو۔ حضرت فاطمہ زہرا چھَس وَنان، بابا، بہٕ تہِ منٛگہٕ حاجت، بہٕ تہِ اَنَن چٲنۍ قبر وسیٖلہٕ، مگر بابہٕ، ژےٚ چھے پتہ وۄنۍ کیٛاہ چھَس بہٕ منٛگان خۄدایَس چانہِ قبرِ پٮ۪ٹھ؟ بابا، بہٕ چھَس وَنان خۄدایَس، خۄدایا، مےٚ گوٚژھ وۄنۍ موتھٕے یُن۔ وۄنۍ نا روزٕ ہاو نہٕ بہٕ اَمہِ پتہٕ زِندٕ کینٛہہ۔ وۄنۍ کانٛہہ، تۄہہِ کیٛاہ چھُو اَمہِ پتہٕ بوزُن فاطمہ زہراہس کیٛاہ گُزریو؟ کٔمۍ چھُ آز تام پانس ووٚنمُت بہٕ گٔژھٕس مرٕنۍ؟ کٔمۍ چھُ ووٚنمُت؟ اتھ منٛز چھُ سورُے۔ میٲنۍ آواز تہِ چھےٚ یِہے، میانہِ دِلُک دود تہِ چھُ یِہوے۔ جناب فاطمہ زہرا ونان، دپان چھُس، بابا، وۄنۍ ہا گوٚژھ مےٚ ملک الموتھٕے یُن۔ کیٛازِ؟ بہٕ أنِس دُنیا أنِس بہٕ زیر۔ بابا، مےٚ نا دیُتُکھ نہٕ ودنہٕ کینٛہہ۔ بابا، مےٚ نا دیُتُکھ نہٕ ودنہٕ کینٛہہ۔ بابا، مےٚ نا دیُتُکھ نہٕ بابس لیلہٕ کرنہٕ کینٛہہ۔ مےٚ دیٖزیو معٲفی، مےٚ دیٖزیو معٲفی، مےٚ پیوٚو یاد، یاد پیوٚم، بخۄدا یاد پیوٚم۔ وۄتھان وۄتھان ووٚنوُ تۄہہِ مےٚ، بہٕ پرٕ زٕ پرٕ۔ نہ، کیٛازِ ییٚلہِ وعدٕ گوٚو، تیٚلہِ گوٚو وعدٕ۔ حضرت فاطمہ زہرا چھےٚ ونان بابس، بابا، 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 بابا۔ یعنی گویا اگر یِتھ پٲٹھۍ ونو، پتہٕ ووٚن اڑیو مصنفو، حضرت فاطمہ زہران ووٚن بابس، مےٚ نہِ پانس نِش۔ یہِ کیٛاہ گوٚو؟ تہٕ تُہۍ ؤنِو، یہِ کیٛاہ گوٚو؟ وۄنۍ نِتم پانس نِش۔ امیُک مطلب کیٛاہ گوٚو؟ بہٕ روزے نہٕ ییٚتہِ کینٛہہ۔ یہِ بابہٕ ونٮ۪س، کوٗرِ، ژٕ کیٛازِ روزکھ نہٕ؟ دوٚپنس، بابا، وَنا جوانو، کِنہٕ کینٛہہ بوٗزِو نہٕ؟ میانہِ بابہٕ، میانہِ بابہٕ، ژےٚ ما چھے پتہ میانہِ کورِ چھِ آز تہِ استاد وۄتھان؟ ژٕ ما چھُکھ زانان میانہِ کورِ فاطمہ زہرا چھِ آز تہِ صلوات پران ناوس؟ بابا، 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 چٲنۍ کوٗر، چٲنۍ کوٗر، مےٚ چھُ یقیٖن ودن باغ گژھِ، یا زہرا کٔرِتھ گژھِ ودن باغ۔ دوٚپنس، بابا، 18 ؤرِش کوٗر چھے وۄنۍ آسہٕ ڈۄکھوِتھ پکان۔ بہٕ چھسے آسہٕ ڈۄکھوِتھ پکان وۄنۍ۔ بہٕ چھسے، مےٚ چھے نہٕ ہمت وۄنۍ روٗزمٕژ۔ سبحان اللہ۔ خبر یہِ چھُوا؟ ہُشارے چھُوا؟ بیدار چھُوا؟ امام حسینن چھو درٛے، امام حسینن چھو درٛے۔ اَمے انمانہٕ، اَمے انمانہٕ، یِتھے پٲٹھۍ روٗزۍزیو، اَمے انمانہٕ۔ یہِ صدا، یہِ صدا فاطمہ زہرا سُنٛد کہِ زِ باے، مےٚ گوٚژھ وۄنۍ ملک الموتٕے یُن۔ جناب زینبن تہِ ووٚن یِتھے پٲٹھۍ، ییٚلہِ وُنہِ ٲسِو بوزان، ہو عباس ییٖتم، ژٕ تھر رٹھ سا یِتہِ وقتہٕ۔ مگر تُہۍ چھِو حض اتھ مصرعس سنیمٕتۍ؟ سٲری چھِو وۄتھان تھوٚد، یِتہِ وقتہٕ رٔٹۍ زٮ۪و ملا۔ جناب سید شہداہن ووٚنُس، یِتہِ وقتہٕ، کِتھِ وقتہٕ؟ خبر تۄہہِ چھُوا یہِ فِکرِ توٚرمُت، یہِ کِتھِ وقتہٕ، یِتہِ وقتہٕ، یِتہِ وقتہٕ کیٛاہ گوٚو؟ یِتہِ وقتہٕ چھُ مُراد تی۔ دوٚپنَس، میانہِ بایہِ عباسہٕ، مےٚ تہِ آو تیُتھُے وقت یُتھ میانہِ دٮ۪دِ آییو۔ مےٚ تہِ آو تیُتھُے وقت، مےٚ تہِ آو تیُتھُے وقت یُتھ میٲنِس بابس شیرِ خۄدایس آییو۔ مےٚ تہِ آو تیُتھُے وقت یُتھ میٲنِس بٲیِس حسن مجتبیٰ ہس آییو۔ مگر جوانو، یِم سٲری وقت گٔے جمع۔ یِتھِ وقتہٕ، یِتھِ وقتہٕ، یِتھِ وقتہٕ، یِم سٲری وقت گٔے جمع۔ یِم کس پیٚیہِ وٕچھِنۍ؟ یِم پیٚیہِ علیا مکرمہ جناب زینبس۔ أمِس روٗد نہٕ تاب کینٛہہ۔ ادٕ کیٛاہ کوٚر جناب زینبن؟ اللہ اکبر، کٔرِتھ واویلا۔ ادٕ دِیہِ فریاد جناب زینب، کٔرِتھ ڈُلو، ییٚلہِ ؤنِو سیٖنہٕ وٲیِتھ ؤنۍزیو۔ تخت چون گوٚو ڈُلو، بابو منٛز کربلا تخت۔ بابو منٛز کربلا تخت۔ جوانو، کورِ مالیو، مےٚ چھنہٕ پتہ کُس کِتھ پٲٹھۍ ؤنِو۔ ییٚلہِ ؤنِو بابو زینبس پیٚیہِ مُشکِلو یوٗرۍ ولو، بابو زینبس پیٚیہِ مُشکِلو۔ بابو زینب۔ بابو زینب۔ زُو پنُن ودو، بلاے لگو، بلاے لگو، بس، بس۔ بابو زینب۔ زُو پنُن وندو، بس، بِہِو وۄنۍ پتھر، بس، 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 بس۔ بابو زینب۔ بس، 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 بِہِو بلاے لگو۔ بابو زینب۔ بلایا لگو، بس، بس، بس۔ بابو زینب۔ بِہِو پتھر، ووٚنمو زُو، بِہِو پتھر بلاے لگو۔ بابو بے کس کورِ زینب۔ ووٚنمو زُو۔ آ بابو تھچہِ مچہِ کورِ زینب۔ جوانو، ووٚنمو زُو، ییٚمِس زینب یاد پیٚیو، ییٚمِس زینب یاد پیٚیو، اگر نے تکلیف گژھیو، تُلِو نا پننہِ پننہِ جایہِ نرِ، یہِ نا عٲب کٔرِو، یہِ نا ہتک کٔرِو۔ آز نا چھُنہٕ واگُزار شامس منٛز ژونٛگ زالنس۔ اگر نے تکلیف گژھیو، یِم جوان میٲنۍ آلو بوزن، صدا بوزن، تُلِو نا نرِ، کٔرِو نا لیلہٕ حضرت زینبس۔ بابو تھچہِ مژِ کورِ زینب۔ آ مرگو، اے جوانو، اے پننہِ پننہِ جایہِ تُلِو نا نرِ، اے پننہِ پننہِ جایہِ، اے لیلہٕ کران ؤنِو نا حضرت زینب سٕنٛدِ ناو۔ بابو بے کس کورِ زینب۔ بابو مظلوم کورِ زینب۔ بِہِو پتھر، بِہِو پتھر، بِہِو پتھر، بِہِو پتھر۔ آز جان پنُن وندو، بلاے لگو اتھ پرنس، اتھ ودنس۔ مرگن ژٔٹمٕژ جناب زینب بیٚیہِ ون۔ ودان میون چھُنا کانٛہہ مالِنیو، باین تمام کوٚرہم کوٗر لٲج۔ بابو اسیٖر کورِ زینب۔ بِہِو پتھر ووٚنمو آز۔ بِہِو پتھر۔ بِہِو پتھر، بِہِو پتھر۔ اکھ اکھ أچھ چھےٚ گواہ۔ اکھ اکھ أچھ چھےٚ گواہ۔ جناب زینب کبریٰ سلام اللہ علیہا۔ یہوے سبب۔ آے مےٚ ما ام المصائب ناو پیٚیہِ ہے مالِنیو۔ مرگن تمام کوٚرنم کوٗر لٲج۔ یِم جوان اکہِ لٹہِ تھٲیِو تعظیٖم، حضرت زینبس کرو لیل۔ اگر ہیٚکِو، اگر ہیٚکِو، پنُن یہِ قرار ترٲیِو، جناب زینبس کٔرِو بٲے مالنِس لیل۔ بابو دۄکھٕ لد کورِ زینب۔ سبحان اللہ۔ بیٚیہِ وَنے کیٛاہ کَرٕ؟ اے کیٛاہ کَرٕ؟ اَتھو سۭتۍ چھِم ہاوان، أچھو سۭتۍ ہاوان۔ آ میون ہیوٗ کَس گوٚو بابو؟ سُہ کُس دۄکھ یُس نہٕ مےٚ حِصہٕ آو کوٗر لٲج؟ بابو زینب۔ بِہِو پتھر وۄنۍ، بس وۄنۍ بِہِو پتھر۔ اکھ مِصرٕ بس۔ پتھر بِہِو زوٗن۔ بِہِو پتھر، بلاے لگو، بِہِو پتھر۔ بابو زینب۔ بس بِہِو وۄنۍ پتھر، سٲری بِہِو پتھر، تھٲیِو تعظیٖم، تھٲیِو تعظیٖم، بِہِو پتھر، بلاے لگو، بِہِو پتھر زوٗن۔ بس۔ اگر تُہۍ مرثی مِصرٕ مۄکلٲیِتھ باکھ دِیِو، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ۔ مگر جناب زینب سٕنٛز چھو درٛی۔ ییٚمِس ییٚمِس ہٮ۪متھ، ییٚمِس ییٚمِس مُشکِل، ییٚمِس ییٚمِس حاجت، ییٚمِس بیمار، جناب زینب سٕنٛدِ ناوٕ باکھ ترٛٲوِتھ وَنہِ مےٚ سۭتۍ، مِصرٕ مۄکلٲیِو، پتہٕ دِیِو سۄ بٔڑ ودن باکھ۔ زن تہِ جناب زینبس چھُ روزس منٛز رنگہٕ رنگہٕ لیلہٕ کران۔ بابو زینب۔ بس، بس، بس۔ زون دے بلاے لگے۔ اے جوانو، اے ووٚنمو زُو، یُس نہٕ آز وَدِ سُہ کر وَدِ؟ یُس نہٕ آز وَدِ سُہ کر وَدِ؟ یُس نہٕ آز لیلہٕ کرِ سُہ کر کرِ لیلہٕ؟ کیازِ؟ آز تہِ چھِ جناب زینب سٕنٛدِس روزس منٛز گژھنس منع۔ کٲنٛسہِ چھِنہٕ ترٛاوان۔ حضرت زینب آسہِ آز تہِ قبرِ منٛز، قبرِ منٛز لیلہٕ کران، ودان ما آسہِ بابو۔ آہ میانہِ خۄداے، آہ میانہِ خۄداے۔ بابو آز تہِ زینب۔ بِہِو حظ پتھر، بس، بِہِو پتھر، تھٲیِو تعظیٖم، بِہِو پتھر۔ تھٲیِو تشریٖف، بِہِو پتھر۔ بِہِو پتھر، بِہِو، بس، بس، یہِ چھُ کٲفی۔ مولا کٔرِنو یہِ زیارت قبوٗل۔ جناب زینب یِن خالق شفیع سانٮ۪ن گۄنہن کٔرِن گُزران۔ یہِ چھُ سُہ درد سوز تہٕ پُر خلش آواز، سُہ صدا یُس جناب سلام اللہ علیہ۔ بابو زینب۔ بِہِو وۄنۍ پتھر بس۔ کوٗر چھِ بابا پننِسٕے بابس۔ آے مے اَکُے دود للوُن آسہِ ہے مالِنیو۔ ظُلمن زیر أنِس کوٗر۔ اے جوانو، اے تُلِو نا نارِ حضرت زینب سٕنٛدِ ناوٕ۔ اعلیٰ و ادنیٰ کٔرِو نا نیر حضرت زینب سٕنٛدِ ناوٕ۔ کانٛہہ روزِ نہٕ پتھر بِہِتھ۔ سٲری تُلن نارِ حضرت زینب سٕنٛدِ ناوٕ۔ بابو زینب۔ زینبو، زینبو۔ بس، بس، بس۔ بِہِو پتھر، بس۔ وۄنۍ ترٛاوو، بِہِو پتھر، بِہِو پتھر، بس، بس، بس۔ وقت گوٚو ژیر، بِہِو پتھر۔ یہِ چھُ کٲفی۔ مےٚ ووٚن زٕ مِصرٕ زٕے۔ حالا مےٚ گٔیو منٛزٕ تَمہِ خٲطرٕ معٲفی، ترٛےٚ پَرٕ بہٕ نہ۔ مےٚ اوس زٕ ووٚنمُت زٕ۔ حضرت زینب کبریٰ سلام اللہ علیہ خالق شفیع، سانٮ۪ن بیمارن کٔرِن شفایہِ کامل عاجل عطا۔ سانٮ۪ن تمامن دادٮ۪ن، روحٲنی، جسمٲنی دادٮ۪ن کٔرِن پننہِ لطف و کرمُک دوا۔ یِم از تام ییٚتہِ گُزرے، تِمن سارنٕے کٔرِن غریقِ بحرِ رحمت۔ تِمن سارنٕے کٔرِن ساکن در اعلیٰ علیین۔ سانٮ۪ن استادن، سانٮ۪ن تمامن اسلافن ہٕنٛز قبر کٔرِن پُر نوٗر۔ حضرت زینب چھےٚ ونان، کُس مُشکل پیوم میانہِ بایہِ، میانہِ باب، بلاے لگو، بلاے لگو، بس یہِ گوٚو، یہِ چھُ کٲفی بلاے۔ ہے، کیٛاہ کرٕ بہٕ یِمن، کیٛاہ کرٕ؟ او، وٕچھو، ہلم چھُسو داران۔ تۄہہِ نا چھو نہٕ پتہ کینٛہہ۔ یہِ ؤنِو تِمن، یِم 4 لچھ چھِ لاگان، 3 لچھ چھِ لاگان۔ پتہٕ ییٚلہِ واپس چھِنہ پھیٖرِتھ یِوان، قم واتان، مشہد واتان، پتہٕ یِمن ونان، ادٕ تۄہے سارے زیارتہٕ کریو، گوٚو کیٛاہ؟ تۄہہِ کیٛازِ بُتھ زردیومُت؟ تُہۍ کیٛاہ ونان؟ یِم ونان، اسہِ ہا آیے زندگی منٛز اکہِ لٹہِ، اسہِ ہا آیے زندگی منٛز اکہِ لٹہِ، مگر شام نہ گٔے نہٕ أسۍ کینٛہہ، أسۍ نہ گٔے نہٕ زینبس سلامہِ کینٛہہ، اسہِ نہ کٔر نہٕ جناب زینبس سلام کینٛہہ۔ وۄنۍ کُس جوان روزِ نہٕ لیلہٕ کرنے؟ وۄنۍ کُس جوان روزِ نہٕ ودنے؟ مےٚ تھووُ قسم حضرت زینب سُنٛد، ییٚلہِ ؤنِو ودن باکھ ہٮ۪تھ ؤنِو، سٲری ودان ودان ؤنِو، بابو زینب۔ بس، یہِ چھُ کٲفی، بِہِو وۄنۍ پتھر، بس۔ بِہِو پتھر۔ کُس مصیبت ونان حضرت زینب پننِس بابس؟ تیٚلہِ کون درٛاو تمہِ کنہِ منٛز سکوٗل کرِ ہے؟ ییٚلہِ اوس ریشہِ چھوٚت امام حسین ٹنٛگ روٚٹمُت۔ ؤلِو حضرت امام حسینس نیرو پتہٕ پتہٕ۔ علی اصغر چھُس کۄچھِ منٛز۔ علی اصغرس چھُ للوان، کیٛاہ کران؟ رٹہِ ہے۔ رٹہِ ہے۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا.